عليكم ورحمة الله وبركاته. الحمد لله وكفى، والصلاة والسلام على نبي المصطفى نبينا محمد وآله وصحبه أجمعين، أما بعد. يقول الله تعالى وتبارك في الفرقان الحميد والقرآن العظيم: أعوذ بالله من الشيطان الرجيم. يرفع الله الذين آمنوا منكم والذين أوتوا العلم درجات. وقال النبي صلى الله عليه وسلم: من سلك طريقا يلتمس فيه علما سهل الله له به طريقا إلى الجنة، أو كما قال عليه الصلاة والسلام. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. رب زدنا علما، سبحانك لا علم لنا إلا ما علمتنا إنك أنت العليم الحكيم. اللهم صل وسلم على نبيك ورسولك وحبيبك محمد وآله وصحبه أجمعين. اللهم انفعنا بما علمتنا وعلمنا ما ينفعنا وزدنا علما. رب ارحمهما كما ربياني صغيرا. واغفر لنا وللمؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم والأموات إنك غافر الذنوب والخطايا برحمتك يا أرحم الراحمين، آمين يا رب العالمين. قرآن میں ہو غوطہ زن اے مرد مسلمان، اللہ تجھے عطا کرے جدت کردار۔ گر تو می‌خواهی مسلمان زیستن، نیست ممکن جز بہ قرآن زیستن۔ اللہ تعالیٰ سٕنٛدٮ۪ن بے شمار حمد و ثناہن سان درود و رحمت بر ذات مقدس مطہر محمد رسول اللہ صلی اللہ علیہ وسلم۔ ضلعی ذمہ دار تہٕ تحصیل ذمہ دار چھِ مبارک بٲدی ہٕنٛدۍ مستحق، ییٚمہِ حیثیت کہِ اللہ تعالیٰ ہن چھِ أسۍ یتھ جماعتس سۭتۍ کٔرمٕتۍ وابستہٕ۔ أسۍ چھِ یِمن اہم لحظات و لمحاتن اندر پنٕنۍ زندگی ہٕنٛدۍ لیل و نہار بسر کران۔ اتھ سۭتۍ سۭتۍ تِم سٲری مبارک بٲدی ہٕنٛدۍ مستحق، یِم اسہِ حوصلہ افزٲیی بخشن خٲطرٕ چھِ پنُن تعاوُن پیش کران، پننہِ شرکت سۭتۍ، پننہِ مالہٕ سۭتۍ اور پننہِ دن دُگنی تہٕ رات چُگنی محنت شاقہ سۭتۍ۔ تتھ اندر خطبا چھا، تتھ اندر سٲنۍ رفقا چھا، تتھ اندر سٲنۍ آسودٕ حال چھا، تُہۍ سٲری چھِو اللہ تعالیٰ سٕنٛدِ اجر و ثوابٕکۍ مستحق۔ اللہ تعالیٰ کٔرنو تۄہہِ امیُک نعم البدل دُنیاہس اندر تہِ عطا تہٕ آخرتس اندر تہِ عطا۔ پرٛٮ۪تھ کُنہِ مجلس چھِ پنٕنۍ اہمیت تہٕ پنٕنۍ عظمت آسان۔ تہٕ پرٛٮ۪تھ کُنہِ مجلس ہٕنٛز اہمیت تہٕ عظمت چھِ مسلمان بخوبی زانان۔ مجلس آسہِ شرکاہن ہٕنٛدِ لحاظہٕ لۄکٕٹ ٲسۍتن یا بٔڑ ٲسۍتن۔ حدیثس اندر چھُ ہٲیِتھ، "من لم یشکر القلیل"، یُس انسان نہٕ کمس پٮ۪ٹھ بنہِ شُکر گُزار، فرمووُکھ، "لم یشکر الکثیر"، سُہ انسان ہیٚکہِ نہٕ زیادس پٮ۪ٹھ تہِ شُکر گُزار بٔنِتھ، یُس نہٕ کمس پٮ۪ٹھ شُکر گُزار بنہِ۔ اسہِ کۭتیاہ آسن، کۭتیاہ آسن نہٕ، سانہِ خٲطرٕ چھُنہٕ یہِ معنی کینٛہہ۔ سانہِ خٲطرٕ چھُ معنی تھاوان مقصد کیٛاہ چھُ پٔتۍ کِنۍ کار فرما۔ اگر مقصد آسہِ اعلیٰ، تیٚلہِ چھِ مجلس کامیاب۔ اگر مقصد آسہِ، اللہ بچٲیِن، کمزور تہٕ مقصد آسہِ غلط، تیٚلہِ ٲسۍتن لچھِ بٔدۍ تہٕ کرور بٔدۍ انسان مجلسہِ اندر، تیٚلہِ چھُنہٕ اسہِ کٕہٕنۍ تہِ فٲیدٕ عند اللہ۔ مگر اسہِ چھُ مقصد وٕنکیٚنس سٮ۪ٹھاہ عظیٖم۔ سُہ گوٚو کہِ سۄ وراثت پیوستہٕ کرٕنۍ پننٮ۪ن گوٚبرٮ۪ن اندر، مستقبلس اندر، چاہے تِم بچی چھِ یا بچہِ چھِ، یۄس وراثت اسہِ نِش امانت ترٲو امانت دار پیغمبر محمد رسول اللہ صلی اللہ علیہ وسلم۔ اسہِ آو وننہٕ ترٛےٚ چیٖز واتناین مرنہٕ پتہٕ مرن وٲلِس فٲیدٕ۔ ترٛٮ۪ن چیٖزن منٛز فرموو پیغمبر کریم صلی اللہ علیہ وسلم ہو اکھ چیٖز، "او علم ینتفع بہ"۔ أمۍ آسہِ علمِ نافع ترٛوومُت پتھ کُن، ییٚمہِ سۭتۍ لُکن آسہِ فٲیدٕ میوٗلمُت۔ اکھ گوٚو، یہِ بلب چھُ اَسہِ، یہِ تہِ چھُ علم، بجلی چھِ، یہِ تہِ چھُ علم، روڈ چھُ، یہِ تہِ چھُ علم، کنسٹرکشن چھُ، یہِ تہِ چھُ علم، دُنیٲوی جاہ و حشمت چھُ، اتھ پٔتۍ کِنۍ تہِ چھُ اکھ سبجیکٹ کار فرما۔ مگر اسہِ سارنٕے چھُ معلوم کہِ ییٚمہِ علمہٕ خٲطرٕ رۄبن پننِس رسول صلی اللہ علیہ وسلمس حکم کوٚر، "وقل رب زدنی علما"۔ أکسٕے چیٖزس متعلق کوٚر رۄبن حکم پننِس رسول صلی اللہ علیہ وسلمس، رۄبس منٛگِو امہِ خٲطرٕ برکتُک دعا، اضافہٕ گٔی ہُنٛد دعا، زیادتی ہُنٛد دعا۔ سُہ فرموہس، "وقل رب زدنی علما"، بیٚیہِ ؤنِو، پروردگارا، مےٚ کر علمس اندر زیادتی عطا، علمس اندر اضافہٕ عطا، علمس اندر برکت عطا۔ محمد رسول اللہ صلی اللہ علیہ وسلم فرمو، اگر تۄہہِ میٲنۍ وٲرث آسن وٕچھِنۍ مےٚ پتہٕ، تِم کم چھِ؟ مےٚ تہِ چھُ دُپور مکان، تۄہہِ تہِ چھُ دُپور مکان، مےٚ تہِ چھِ پلو لٲگِتھ، تۄہہِ تہِ چھِ پلو لٲگِتھ، مےٚ تہِ چھِ کھٔسِتھ گٲڑۍ، تۄہہِ تہِ چھِ کھٔسِتھ گٲڑۍ، بیٚیِس تہِ چھِ کھٔسِتھ گٲڑۍ۔ بہٕ تہِ چھُس پننہِ جایہِ دُنیٲوی طور سٹیبل، تُہۍ تہِ چھِو پننہِ جایہِ دُنیٲوی طور سٹیبل، مگر یہِ دِژ نہٕ کہوٹ کینٛہہ محمد رسول اللہ صلی اللہ علیہ وسلم۔ شیخ الاسلام علامہ ابن تیمیہ ٲسۍ فرماوان، اگر کٲنٛسہِ شوق آسہِ، بہٕ بیٚہمہٕ ہا دُنیاہَس منٛز تہِ جنتٕچ جایہِ، دُنیاہَس منٛز ہٮ۪کوا أسۍ جنت وٕچھِتھ؟ ہٮ۪کوا؟ حدیثٕکۍ الفاظ چھِ، "ما لا عین رأت"، جنت چھُنہٕ یِمو چشمو ہیوٚکمُت وٕچھِتھ، "ولا اذن سمعت"، نہ چھُ یِمو کنو ہیوٚکمُت بوٗزِتھ، "ولا خطر علی قلب بشر"، نہ چھُ اِنسٲنی دِلس منٛز تَمِچ اِمیجِنیشن آمٕژ، یہِ جنت کیُتھ چھُ۔ مگر شیخ الاسلامس کۄس دلیل چھِ؟ علامہ ابن تیمیہ رحمۃ اللہ علیہ، سُہ چھُ ونان، اگر کانٛہہ انسان چھُ یژھان دُنیٲوی طور تہِ بہٕ بیٚہمہٕ ہا جنتہٕ کٮ۪ن مجلسن منٛز، تٔمِس ہسا چھُ موقعہٕ۔ أمِس پرٛژھُکھ، کیٛاہ فرموکھ؟ تیٚلہِ گژھِ بِہُن علماہن ہٕنٛز مجلس منٛز۔ سُہ چھُ بیٚہوان توٚتتھ تامَتھ کَتھ منٛز؟ جنتس منٛز۔ تٔمِس ووٚنُکھ، اَتھ دِ دلیل۔ اہن حظ، یہِ ما چھُ عام انسان ونان کتھ؟ اگر مےٚ ہیوٗ انسان ونہِ، بہٕ چھُس طالب علم، مےٚ ہیٚکہِ خطا تہِ گٔژھِتھ۔ مگر یہِ چھُ شیخ الاسلام ونان، علامہ ابن تیمیہ، ییٚمِس متعلق انظر شاہ کشمیٖریَن کوٚر بیان، یہِ اوس حنفی عٲلم، سُہ گُزریو، اللہ تعالیٰ کٔرنس مغفرت۔ أمۍ سُنٛدُے مول گوٚو انور شاہ لولابی۔ تٔمۍ چھُ بخاری شریفس شرح تہِ لیوٚکھمُت، تتھ چھُ ناو فیض الباری۔ انور شاہ لولابیَس چھُ اوسمُت یوٗتاہ حفظ اللہ تعالیٰ ہن عطا کوٚرمُت، کٔشیٖرِ ہُنٛدُے روزن وول۔ سُہ گوٚو مصر اَکہِ دۄہ، تَتہِ پیٚیہِ تٔمِس أکِس کِتابہِ کُن نظر۔ تٔمۍ دَپیٛاو تِمن، "یہِ کِتاب دِیِو گفٹ مےٚ۔" تِمو دوٚپُس، "یہِ چھِ اَسہِ اَکٲے، أسۍ ہٮ۪کو نہٕ گفٹ دِتھ کینٛہہ۔" پتہٕ ووٚن تٔمۍ تِمن، "توتہِ دِیِو مےٚ یہِ وٕچھنٕچ، پرنٕچ دِیِو مےٚ یہِ اجازت۔" دَپان، ییٚلہِ تٔمۍ پوٚر، یُس یُس ورق پران اوس، سُہ اوس حفظ گژھان۔ انور شاہ لولابیَس۔ أمۍ سُنٛد نیٚچوٗ گوٚو انظر شاہ کشمیٖری، سُہ آو کشمیر یونیورسٹی۔ تٔمۍ ووٚن، "میرے ابو مجھے فرمایا کرتے تھے۔" دَپان، میون مول اوس مےٚ وَنان۔ یہِ کُس چھُ وَنان؟ انظر شاہ کشمیٖری۔ دَپان اوس، "بیٹا، جب میں علامہ ابن تیمیہ کی قدآور شخصیت کی طرف نظر دوڑاتا ہوں تو میری پگڑی سر سے گر جاتی ہے۔" انور شاہ لولابی اوس ونان، ییٚلہِ بہٕ شیخ الاسلامس کُن چھُس وٕچھان، علامہ ابن تیمیہس کُن رحمۃ اللہ علیہ، مےٚ چھُ پٮ۪وان پنُن دستارٕے پتھر۔ یعنی مےٚ چھُنہٕ پنُن علم تتھٮ۪نس کِہیٖنۍ نظرِ گژھان، ییٚتھٮ۪س بہٕ وٕچھان چھُس شیخ الاسلام علامہ ابن تیمیہ رحمۃ اللہ علیہ۔ اور یہِ چھُ ونان، اگر کٲنٛسہِ شوق چھُ، بہٕ وٕچھِ ہا دُنیاہس اندر تہِ، بہٕ بیٚہمہٕ ہا جنتہٕ کٮ۪ن ڈوٗرٮ۪ن منٛز، بہٕ بیٚہمہٕ ہا جنتہٕ کِس مجلس منٛز۔ فرموکھ، تیٚلہِ گژھِ بِہُن علماہن ہٕنٛز مجلس منٛز۔ یِمو فرمووُس، دلیل کیٛاہ چھِ؟ فرموو محمد رسول اللہ صلی اللہ علیہ وسلم، "اذا مررتم بغیاض الجنة فارتعوا"، سنن ترمذیُک حدیث مبارک، "اذا مررتم بریاض الجنة فارتعوا"، ییٚلہِ تُہۍ جنتہٕ کیو ڈوٗرٮ۪و منٛز ٲسِو پکان، تتہِ ٲسۍزیو کھٮ۪وان تہٕ چٮ۪وان، تتہِ ٲسۍزیو فٲیدٕ تُلان، ییٚلہِ تُہۍ جنتہٕ کیو ڈوٗرٮ۪و منٛز ٲسِو پکان۔ صحابہ صٲبن آو وننہٕ، تتہِ ٲسۍزیو تُہۍ کھٮ۪وان تہٕ چٮ۪وان، تتہِ ٲسۍزیو فٲیدٕ تُلان۔ عرض آو کرنہٕ، قالوا یا رسول اللہ صلی اللہ علیہ وسلم، وما ریاض الجنة، جنتٕکۍ ڈوٗرۍ کم گٔے؟ فرمو، قال حلق الذکر۔ فرموکھ، جنتٕکۍ ڈوٗرۍ گٔے ییٚلہِ تُہۍ وٕچھان ٲسِو کُنہِ جایہِ قرآن و سنتٕچ مجلس۔ یہِ مجلس چھِ آسان جنتٕچ مجلس۔ یہِ مجلس کیٛاہ چھِ آسان؟ جنتٕچ مجلس۔ تُہۍ چھِو بیٚہوان بظٲہِر وٕنکیٚنس درگُنڈ چہِ مسجدِ منٛز، تُہۍ چھِو بیٚہوان بظٲہِر سِرگۄفار چہِ مسجدِ منٛز، تُہۍ چھِو بیٚہوان بظٲہِر وٕنکیٚنس کنٮ۪ل ون چہِ مسجدِ منٛز، تُہۍ چھِو بیٚہوان پُشکریٖٹ چہِ مسجدِ منٛز، تُہۍ چھِو بیٚہوان ہِڑگام چہِ مسجدِ منٛز، تُہۍ چھِو بیٚہوان بیٚیہِ کُنہِ مسجدِ اندر۔ اتہِ چھِ علماء، اتہِ چھِ یِم قال اللہ باوان، قال رسول اللہ صلی اللہ علیہ وسلم باوان۔ بظٲہِر چھِ أسۍ ڈجتس پٮ۪ٹھ بِہِتھ، بظٲہِر چھِ أسۍ زٔمیٖنس پٮ۪ٹھ بِہِتھ، مگر فرمووُکھ، یہِ زٔمیٖن چھنہٕ امہِ ساتہٕ عام زٔمیٖن کینٛہہ، یِم چھِ جنتٕکۍ ڈوٗرۍ امہِ ساتہٕ۔ یِم چھِ جنتٕکۍ ڈوٗرۍ امہِ ساتہٕ۔ یہِ گوٚو بیٚہنہٕ وٲلِس۔ وۄنۍ یُس یہِ علم حٲصِل کرِ، تٔمِس کیٛاہ مقام آسہِ؟ اللہ تعالیٰ سٕنٛز کِتاب چھِ ونان، ییٚمِس ضروٗرت چھِ، مےٚ گوٚژھ اللہ تعالیٰ بُلند کرُن، سر بُلند کرُن۔ نہ چھُ رۄپیہِ نُسخہٕ، نہ چھُ مکان نُسخہٕ، نہ چھُ گاڑِ نُسخہٕ، نہ چھُ پلو نُسخہٕ، نہ چھُ دینار نُسخہٕ، نہ چھُ درہم نُسخہٕ۔ رۄب فرماوان، دۄیو چیٖزو سۭتۍ چھُس بہٕ پننٮ۪ن بندن بُلندی کران۔ پرٛٮ۪تھ کانٛہہ چھُ یژھان مےٚ گوٚژھ عزتس منٛز برکت کرُن۔ پروردگار کٔرِن تُہنٛدِس عزتس تہِ برکت، سٲنِس عزتس تہِ برکت۔ پروردگار یِمن ذمہ دارن تہٕ تۄہہِ معاون و مددگار مسلمانن تہِ کٔرِن اللہ تعالیٰ پننِس عزت و وقارس اندر جاے۔ آمین۔ رۄب فرماوان زٕ چیٖز، دۄن چیٖزن سۭتۍ جوٗڑِو رشتہٕ۔ سورہ مجادلہ، یرفع اللہ الذین آمنوا منکم والذین اوتوا العلم درجات۔ رۄب فرماوان، تۄہہِ لُکو منٛز چھُس بہٕ درجاتن منٛز بُلندی کران۔ کمن؟ یِمن ایمانس سۭتۍ آسہِ رشتہٕ، بیٚیہِ آسٮ۪کھ علمس سۭتۍ رشتہٕ۔ یِمو ایمان پنُن کوٚر مضبوٗط، تِمن تہِ تُلۍ تھوٚد پروردگار، ٲسۍتن تِم پتھر پیٚمٕتۍ۔ عبداللہ ابن مسعود رضی اللہ تعالیٰ عنہ جب رچھن وول اوس نا؟ حضرت بلال حبشی رضی اللہ تعالیٰ عنہ جب رچھن وول، حضرت صہیب رومی رضی اللہ تعالیٰ عنہ جب رچھن وول، حضرت سلمان الفارسی رضی اللہ تعالیٰ عنہ اوس مختلف مختلف مالکن ہٕنٛز خدمت انجام دِنہٕ وول، مختلف مالکن خدمت گزٲری انجام دِنہٕ وول۔ مگر مقام تہٕ وقار کیٛاہ دیُتُس پروردگارن؟ محمد رسول اللہ صلی اللہ علیہ وسلم کوٚر ہجرت مکہ المکرمہ پٮ۪ٹھ مدینہ منورہ۔ امہِ ساتہٕ تہِ اوس یہِ أکِس باغ مٲلکس کٲم کران۔ یہِ اوس کُلِس کٹٲے کران، أمۍ بوٗز باغ مٲلِک تہٕ بیٚیہِ بیٛاکھ مدینُک شخص پانہٕ ؤنۍ کیٛاہ کران؟ گفتگو۔ دپان، یورٕ چھُ آمُت کُس تام، تٔمِس چھُ ناو محمد صلی اللہ علیہ، تٔمۍ چھُ کوٚرمُت دعویٰ نبوت، أمۍ اوس بوٗزمُت، یہِ اوس واریاہ پڑاو طے کٔرِتھ آمُت، سُہ واتہِ لاسٹس یور مدینہ منورہ۔ یہِ ووٚتھ کُلہِ پٮ۪ٹھ بۄن، أمۍ ووٚن یِمن دۄن شخصن، پننِس مٲلکس، مجٲزی مٲلکس تہٕ بیٚیہِ أمِس مدیٖنہٕ کِس شخصس، بیٚیہِ ؤنِو کُس چھُ آمُت یور؟ دپان، مٲلکن تُج تھاپڑ، أمۍ لٲج سلمان الفارسی رضی اللہ تعالیٰ عنہ، ژےٚ چھے کٲم کرٕنۍ، ژےٚ کیٛاہ یِمن کتھن سنُن؟ پتہٕ گوٚو حضرت سلمان الفارسی رضی اللہ تعالیٰ عنہ تِم پیشن گویی پریکٹیکلی وٕچھنہٕ خٲطرٕ، یِم أمۍ پجمٕژ آسہِ، پننٮ۪ن راہبن نِش، عٲلمن نِش بوزمٕژ آسہِ۔ تِم پیشن گویی آیہِ أمِس برابر، یِم یِمو بوزمٕژ آسہِ پننٮ۪ن علماہن نِش۔ پتہٕ ییٚمہِ ساتہٕ وۄنۍ یہِ مشرف بہ اسلام گوٚو، حلقہ بگوش اسلام گوٚو، وۄنۍ گٔے انصارین تہٕ مہاجرن پانہٕ ؤنۍ اختلاف۔ انصٲرۍ چھِ ونان، یہِ چھُ اسہِ منٛز، مہاجر چھِ ونان، یہِ چھُ اسہِ منٛز۔ مگر رسول اللہ صلی اللہ علیہ وسلمو ییٚلہِ وٕچھ مہاجرینن تہٕ انصاری مسلمانن درمیان اختلاف گژھان، فرمووُکھ، نہ گوٚو یہِ مہاجرو منٛز، نہ گوٚو یہِ انصاریو منٛز۔ فرمووُکھ، سلمان من اہل بیتی، سلمان گوٚو اہل بیتن اندر۔ سلمان کمن منٛز گوٚو؟ اہل بیتن اندر۔ مقام کٔمۍ دیُتُس؟ ایمانن تہٕ اسلامن۔ مقام کٔمۍ دیُتُس؟ علمِ دیٖنن۔ اگر أسۍ تہِ یژھان چھِ سانٮ۪ن گرن گژھِ اللہ تعالیٰ سکوٗن کرُن عطا، امن کرُن عطا، شانتی کرُن عطا، عظمت کرُن عطا، عزت کرُن عطا، وقار کرُن عطا۔ پوٚز گوٚو، أسۍ چھِ نَیہِ سٹایلہٕ مکان بناوان۔ یِمن مکانن چھِ تیٚلہِ شوٗب، ییٚلہِ اَتہِ تِلاوت آسہِ، ییٚلہِ اَتہِ قرآن آسہِ، ییٚلہِ اَتہِ ذِکِر آسہِ، ییٚلہِ اَتہِ پٔرمٕتۍ لیکھمٕتۍ گوٚبٕرۍ آسن، یِم زن نماز گُزار آسن، یِم زن دۄہے دۄہے قرآنِ پاکس تِلاوت کرن وٲلۍ آسن۔ یِہوٚے چھِ سٲنۍ تڑپ۔ باقٕے چھُنہٕ اتھ پٔتۍ کِنۍ کٕہٕنۍ مقصد کار فرما۔ نہ چھِ اسہِ یِمن گوٚبرن نِش کُنہِ قٕسمٕچ لالٕچ، نہ چھِ اسہِ تۄہہِ مالٮ۪ن نِش کُنہِ قٕسمٕچ لالٕچ۔ اسہِ دۄشوٕنی چھُ غرض کہِ أسۍ تہِ گٔژھۍ تِمن منٛز یِنۍ شُمار کرنہٕ، یِمن نِش یہِ امانت آو ترٛاونہٕ رسول رحمت صلی اللہ علیہ وسلم سٕنٛدِ ذٔریعہٕ۔ صُبحن گوٚژھ رسول صلی اللہ علیہ وسلم فرماوُن، یِم چھِ میٲنۍ وفادار و وفاشار۔ یِمو ہسا چھِ تتھ وراثتس رٲچھ کٔرمٕژ یۄس مےٚ یِمن نِش ترٛٲو۔ تِمو کۄس وراثت ترٛٲو؟ پانے فرمو محمد رسول اللہ صلی اللہ علیہ وسلم، "انی تارک فیکم الثقلین، احدہما کتاب اللہ، فمن تبعہ کان علی الہدی، ومن ترکہ کان علی الضلالہ۔" میانیو امتیو، بہٕ چھُس تۄہہِ نِش زٕ وزن دار چیٖز ترٛاوان۔ دۄن وزن دار چیٖزن منٛز چھُ اکھ رۄب سٕنٛز کِتاب، یُس اتھ کِتابہِ اتباع کرِ، پتہٕ پتہٕ پکہِ، سُے چھُ ہدایت یافتہٕ۔ یُس یہِ کِتاب ترٛایہِ، تٔمِس ہسا چھُ ضلالت تہٕ گمرٲہی۔ اگر یژھان چھُ کوٗر گٔژھ بچِنۍ، سدا وُرٲش 18 وُہٕرۍ ٲسِتھ نیٚچوٗ گوٚژھ بچُن ڈرگ ایڈکشن نِش، یہِ گوٚژھ بچُن، اللہ بچٲیِن کمہِ نِش؟ زارٕ نِش۔ آز چھِ سٲنۍ جوان زار گِنٛدان، آز چھِ سٲنۍ جوان شراب چٮ۪وان، نہ صرف جوان بچے یوت بلکہ بچی تہِ۔ اللہ بچٲیِن، اللہ بچٲیِن، اللہ بچٲیِن۔ گراف چھُ دۄہ کھۄتہٕ دۄہ بڑان۔ تۄہہِ ما آسہِ پننہِ جایہِ خیال گراف چھُ دۄہ کھۄتہٕ دۄہ کم گژھان؟ نہ، دۄن ترٛٮ۪ن ؤرین گٔے گیپ یِمن ایگزام تہٕ یِمن اجتماعاتن تہٕ یِمن دروسن۔ دۄن ترٛٮ۪ن ؤرین کوٚرُکھ نہٕ الو کینٛہہ۔ أسۍ ٲسۍ محصوٗر پننٮ۪ن گرن منٛز ڈیو ٹو کووِڈ-19، مختلف معاملات تہٕ حالات ٲسۍ۔ أسۍ ٲسۍ پننٮ۪ن گرن منٛز، مگر ییٚلہِ کیلکولیشن چھِ کرنہٕ یِوان، ایکسپرٹ چھِ ونان، دپان 300 گنہٕ ہُریو شراب یِمن ترٛٮ۪ن ؤرین منٛز۔ کوٗتاہ؟ یتھ بستی منٛز ترٛےٚ جوان ٲسۍ، ییٚلہِ یہِ وعظ و تبلیغ گوٚو بنٛد، دروسن ہُنٛد یہِ سلسلہٕ گوٚو بنٛد، یتھ بستی منٛز ترٛےٚ ٲسۍ، تتہِ چھِ وٕنکیٚس 33۔ تتہِ کۭتیاہ چھِ؟ 33۔ 300 گنہٕ ہُریو شرابُک رجحان، زارُک رجحان۔ مےٚ نِش آو جوان، بیٚیہِ نہٕ دوٗریُک کینٛہہ، ناو ونہٕ نہٕ کینٛہہ۔ دوٚپُن، مےٚ ہٲرۍ 32 لچھ رۄپیہِ۔ کوٗتاہ؟ 32 لچھ رۄپیہِ۔ مےٚ ووٚنمَس، وجہ کیٛاہ چھُ؟ دوٚپُن، بہٕ چھُس دۄن کورٮ۪ن ہُنٛد مول۔ واریاہ لٹہِ کَرے مےٚ کوٗشِش جموں توی کٔدلہٕ پٮ۪ٹھ وۄٹھ دِنَس، خۄدکٔشی کرنَس۔ مےٚ دوٚپمَس، ژٕ کَتھ منٛز گوٚکھ مُلوث؟ ژےٚ کِتھ پٲٹھۍ گٔیی 32 لچھ رۄپیہِ مقروض؟ دوٚپُن، بہٕ چھُس شراب چٮ۪وان اور مےٚ چھِ شراب چٮ۪وان چٮ۪وان نِندٕر پٮ۪وان۔ بعض اوقاتن اندر چھِ مےٚ 12 بجن سڑکہِ پٮ۪ٹھ، بعض اوقاتن اندر چھِ مےٚ فجر بانگ تہِ پران سڑکہِ پٮ۪ٹھٕے۔ تیُتھ چھُس بہٕ شراب چٮ۪وان۔ وۄنۍ اگر رُکاوٕنۍ چھِ، یِم کمہِ چیٖزٕ سۭتۍ ہٮ۪کوکھ رُکٲیِتھ؟ جوٗرِہُکھ۔ یِم وٕچھِو کہِ آرگنائز کرن وول کُس چھُ۔ آرگنائز کرن وول چھُ جمعیت اہل حدیث جموں کشمیر، تحصیل سری گفوارہ، ضلع اسلام آباد، تحصیل مٹن، تحصیل سلر، تحصیل پہلگام۔ یِم وٕچھِو کہِ اتھ اندر کیٛاہ یی اَسہِ دِنہٕ۔ یُتھ نہٕ تُہۍ ییٚمہِ لالچہِ گٔژھِو کہِ رۄپیَس 10,000۔ اگر صرف تۄہہِ اکھ چیپٹر گژھِ بخاری شریفُک حفظ، اگر تۄہہِ صرف اکھ سورہ گژھِ حفظ أکِس ایگزامس اندر، اگر تۄہہِ صرف اکھ گوشہِ سیرت مبارکہ گژھِ ذہنس اندر نقش، تۄہہِ چھو پتہ تۄہہِ کۭژاہ وراثت لوٚگوٕ؟ محمد رسول اللہ صلی اللہ علیہ وسلم سُنٛد خاص یار، ییٚمِس مکثرین الصحابہن منٛز چھُ گۄڈٕنیُک سیریل۔ 1000 علاوٕ یِمو صحابو روایت چھِ کٔرمٕژ، تِمن چھِ شرعی ٹرمینالوجی اندر ونان، یِم گٔے مکثرین الصحابہ۔ یِمو کثرت روایت کٔر، تِمن منٛز چھُ گۄڈٕنیُک حضرت ابو ہریرہ رضی اللہ تعالیٰ عنہ۔ رسول اللہ صلی اللہ علیہ وسلم چھُ انتقال کوٚرمُت۔ یہِ چھُ مدیٖنہٕ کِس بازرس منٛز وٕچھان لوٗکن سوداہس منٛز آوُر، ہٮ۪نس منٛز آوُر، کٕننس منٛز آوُر، خار کٕنان خار، کٲشُر چھُنہ یی ونان، خار کٕنان خار ہٮ۪وان۔ أمۍ وٕچھ یِم سٲری آوٕرۍ بازرس منٛز۔ فرمٲونکھ، ہے، رووُ کیٛاہ؟ وراثت چھِ بٲگراونہٕ یِوان مسجد نبویس اندر، تُہۍ چھِو بازرس منٛز آوٕرۍ۔ یِمن گوٚو ذہنس اندر وراثت دٔپِتھ گوٚو دیٖنار، درہم۔ سٲنِس ایگزامس منٛز گژھِ نہٕ پونٛسہٕ آسُن لالٕچ، سٲنِس ایگزامس منٛز گژھِ نہٕ شال آسُن لالٕچ، سٲنِس ایگزامس منٛز گژھِ نہٕ گفٹ آسُن لالٕچ۔ اگر ژھوٚرُے تہِ تۄہہِ تحصیل سرگفور ایئرلی اکھ اکھ کتاب منتخب کرِ، پرسکرائب کرِ، پتہٕ دپہِ یہِ کتاب کٔرِہُن تُہۍ مطالعہ، تُہۍ گٔژھِو یِم ساروی کھۄتہٕ زیادٕ خٲر خزانٕنۍ۔ پزے چھا وٕنکیٚنس تہِ یتھ دورس منٛز تہِ سۄ اکھ جماعت یِم اسہِ اسلٲمی کتاب پرسکرائب کرنہٕ پتہٕ یہِ مطالعہ کرنہٕ خٲطرٕ چھِ موقعہٕ فراہم کران، پتہٕ اتھ ایگزام ہٮ۪نس منٛز چھِ پنُن پان وفادار و وفاشار پیش کران؟ ییٚلہِ زن وٕنکیٚنس آوٕرۍ چھِ سٲری، میون بچہٕ گوٚژھ کالِفاے کرُن کمپیٹیٹو ایگزام، امہِ خٲطرٕ چھُ دۄہ تہِ راتھ تہِ، امہِ خٲطرٕ چھُ پونٛسہٕ تہِ، امہِ خٲطرٕ چھُ کمرٕ تہِ اویلیبل، امہِ خٲطرٕ چھِ أمۍ سٕنٛز شرکت تہِ تٔمِس سۭتۍ بعضے رٮ۪تس، بعضے چھِ کوٗر یِوان سوزنہٕ، بعضے چھِ بیٚنہِ یِوان سوزنہٕ، بعضے چھِ موج یِوان سوزنہٕ، یۄس انفارمیشن چھِ۔ نیٚچوٗ ہسا چھُ درگاہ سایڈس، کیٛاہ؟ ڈیرس۔ کوٗر چھِ یِوان رٮ۪تس سوزنہٕ بٲیِس دِ رٔنِتھ، تٔمِس گژھِ نہٕ گژھُن کلاس مِس۔ موج چھِ یِوان رٮ۪تس ڈِپیوٗٹ کرنہٕ، تٔمِس دِ رٔنِتھ، تٔمِس گژھِ نہٕ کلاس گژھُن مِس، باٹنی، زالجی، کیمسٹری، فزکس۔ یِہوٚے مول چھُ مُسلمان، أمۍ سُنٛد بچہٕ مت کٔرتن ماہِ رمضان پٮ۪ٹھ بیٚیِس ماہِ رمضانس تام تلاوتھٕے قرآنِ پاکس۔ غم چھا؟ غم چھا؟ زٕہٕے مت ییٖتن مسجد منٛز، دٔرگُنڈ مسجد منٛز۔ غم چھا؟ باٹنی کلاس گژھِ نہٕ مِس گژھُن، زالجی کلاس گژھِ نہٕ مِس گژھُن، فزکس کلاس گژھِ نہٕ مِس گژھُن۔ امہِ خٲطرٕ چھُ سٮ۪ٹھاہ تڑپ تھاوان مول۔ شاید چھنہٕ أمِس یہِ پتہ کینٛہہ۔ محمد رسول اللہ صلی اللہ علیہ وسلم فرمو، یُتھ نہٕ أمِس خیال آسہِ بہٕ چھُس شاید بچس ساروی کھۄتہٕ بوٚڑ تحفہٕ دِوان امہِ سۭتۍ۔ فرموکھ، ما نهل والد عن ولده الا من حسن ادب۔ فرموکھ، کٕہٕنۍ تہِ بوٚڑ تحفہٕ چھُنہٕ والدینن ہُنٛد مٲلۍ سُنٛد بچس، اگر تٔمۍ حسن ادب آسٮ۪س دیُتمُت، امہِ کھۄتہٕ تھوٚد حسن ادب اگر دیُتمُت آسٮ۪س۔ باٹنی، زالجی، کیمسٹری، فزکس ہیٚکہِ زیادٕ کھۄتہٕ زیادٕ أمِس بنٲیِتھ IPS officer, IAS officer, high official. صُبحن ہیٚکہِ سرینگرس اندر ایڈجسٹ گٔژھِتھ، صُبحن ہیٚکہِ کالنی منٛز ایڈجسٹ گٔژھِتھ، صُبحن ہیٚکہِ رۄپیس 50,000 ژےٚ رٮ۪تۍ دِتھ۔ مگر اگر ژٕ یتھ کُن پنُن بچہِ لاگہِ ہن، تٔمِس آسہِ صرف یُتُے یوت پتہ، رب ارحمہما کما ربیانی صغیرا۔ کُنہِ جایہِ چھُنہٕ آمُت ییٚمۍ باٹنی، زالجی، کیمسٹری پوٚر، تٔمۍ سٕنٛدِ امہِ چیٖزٕ سۭتۍ گژھِ درجاتن بُلندی۔ تتہِ چھُ وننہٕ آمُت، ییٚمۍ اولادن پنٕنۍ اتھٕ تُلۍ تھٔدۍ تہٕ صرف موٚنگُن رۄب سٕنٛدِس دربارس اندر، رب ارحمہما کما ربیانی صغیرا۔ مٲلِس تہٕ ماجہِ کرِ درجاتن منٛز بُلندی پروردگار۔ یہِ کرِ عرض، عرشہِ والی، یہِ کس عمل بنے سبب میانٮ۪ن درجاتن منٛز گٔے بُلندی؟ أمِس یی وننہٕ، چون نیک اولاد اوس، وٕنکٮ۪س چھُ امہِ خٲطرٕ دعا کران، یِہوٚے دعا کوٚر قبوٗل ذاتِ ذوالجلال حضرت اللہ جل جلالہ جل شانہ۔ ضروٗرت چھِ ییٚمہِ کتھِ ہٕنٛز، پرنٲیہُکھ باٹنی، زالجی، کیمسٹری، فزکس، پرنٲیہُکھ دُنیٲیی طور تہِ ٹیکنیکل بنٲیہُکھ، أسۍ چھِنہٕ تتھ خلاف کینٛہہ، مگر گۄڈٕنیتھ گژھِ مُسلمان بچہِ یُن جوڑنہٕ، مُسلمان بچی یِن جوڑنہٕ کتھ سۭتۍ؟ گۄڈٕنیتھ گژھِ قرآن و سنتس سۭتۍ جوڑنہٕ یِن۔ یوٚتام نہٕ قرآن و سنتس سۭتۍ سٲنۍ اولاد جُڑن، توٚتام ہیٚکن نہٕ سٲنۍ سمٲجی حالات سُدھرِتھ کینٛہہ۔ خبر کوٗتاہ کٔرۍتو تُہۍ پننہِ جایہِ، خبر کۭژاہ فیسلٹیز تھٲوتو اویلیبل پننٮ۪ن بچن، خبر کۭژاہ گرفت کٔرۍتو پننٮ۪ن بچن۔ یہِ چھُ این خیال است و محال است و جنون۔ قرآن و سنتس چھُ یہِ اثر، یُس قرآن و سنتس کُن یِوان چھُ، تٔمۍ سٕنٛزٕے یوت زندگی چھِ ہٮ۪کان بدلِتھ۔ بیٚیہِ کُنہِ کِتابہِ چھُنہٕ یہِ طاقت، سُہ ہیٚکہِ کٲنٛسہِ ہٕنٛز زندگی تبدیٖل کٔرِتھ۔ یوٚتام نہٕ أسۍ پنٕنۍ بچہِ انہوکھ، توٚتام ہیٚکو نہٕ أسۍ پنٕنۍ سوسایٹی ہٕنٛز حالت تبدیٖل کٔرِتھ کینٛہہ۔ یی چھُ سون مُدعا و مقصد، تاکہِ أسۍ تہِ گژھو اللہ تعالیٰ سٕنٛدِس دربارس اندر رستگار، تہٕ سانہِ مرنہٕ پتہٕ روزِ یہِ سانہِ خٲطرٕ توشے آخرت تہٕ صدقہ جاریہ۔ امہِ خٲطرٕ چھِ دٔرگُنڈٕکۍ مُسلمان تحصیٖل سرگُفارٕکۍ ذمہ دار۔ امہِ خٲطرٕ چھِ پرٛٮ۪تھ کانٛہہ رُکُن، پرٛٮ۪تھ کانٛہہ خیر خواہ مُبارک بٲدی ہُنٛد مُستحق، تہٕ خاص کر تِم گوٚبرۍ، تِم مٲلۍ، تِم ماجہِ، تِم اولاد، یِمو زن دوٗر دراز علاقو پٮ۪ٹھ واریاہ مسافت طے کرنہٕ پتہٕ یِم علمِ پیاس بُجاونس اندر پنُن پان کوٚر وفادار و وفاشعار پیش۔ أسۍ چھِ تِمن پننہِ طرفہٕ مُبارک بٲدی پیش کران، تہٕ کوٗشش چھِ تِمن بچن ہٕنٛز یِہے کہِ یُس زن بیٛاکھ ایگزام آسہِ، اگر از 200 بچہِ ٲسۍ، تِمن بچن ہٕنٛز روزِ کوٗشش کہِ بیٚیِس ایگزامس اندر آسن 400 سٹوڈنٹ انشاءاللہ۔ پنٕنۍ بیٚنہِ جُڑِ ہُن اتھ سۭتۍ، پنُن بوے جُڑِ ہُن اتھ سۭتۍ، پنُن یار جُڑِ ہُن اتھ سۭتۍ، پنُن دوست جُڑِ ہُن اتھ سۭتۍ۔ یہِ قٲفلہٕ بڑٲیِو اور یہِ قٲفلہٕ کٔرِہُن پننِس منزلِ مقصوٗدس کُن رواں تہٕ دواں۔ تُہۍ وٕچھِو کہِ اللہ تعالیٰ ہن چھُ وعدٕ کوٚرمُت یتھ جماعتس، یعنی یُس تہِ کتاب و سنتُک پیروکار آسہِ، أمِس چھُ اللہ تعالیٰ ہن وعدٕ کوٚرمُت، والذین جاہدوا فینا لنہدینہم سبلنا۔ یُس تہِ یتھ وتہِ منٛز جدوجہد کرن وول چھُ بنان، تٔمۍ سٕنٛدِ خٲطرٕ چھُ وتھ کران اللہ تعالیٰ سہل تہٕ آسان۔ زٕہٕنۍ تہِ گٔژھزیو نہٕ تُہۍ مرعوب کہِ شاید ہٮ۪کہٕ نہٕ بہٕ وۄنۍ قرآنِ مجیدُک علم حٲصِل کٔرِتھ۔ قرآنِ مجید کِس علمس متعلق چھُ پانے رۄب ونان، فرماوان، یہِ قرآن یُس زن اَسہِ نٲزِل کوٚر، ولقد یسرنا القرآن للذکر فہل من مدکر۔ یہِ قرآنِ پاک چھُ نصیحت خٲطرٕ اللہ تعالیٰ ہن کوٚرمُت سہل نٲزِل۔ یُس تہِ اتھ قرآنِ پاکس کُن چھُ یِوان، 60 وُہُر ٲسۍتن، 70 وُہُر ٲسۍتن، 40 وُہُر ٲسۍتن، 50 وُہُر ٲسۍتن، اکھ انفارچُنیٹ چھُ ییٚتہِ، خانٛدرٕ پتہٕ چھُ باسان منٛدچھ أکِس انسانس، اگر بہٕ قرآن و سنت کِس درسگاہس منٛز پنُن پان ایڈمٹ کرٕ۔ کُنہِ جایہِ چھنہٕ عمرِ ہٕنٛز قید۔ اللہ تعالیٰ ہن چھِ یہِ کتاب کٔرمٕژ نصیحت خٲطرٕ، حفظ کرنہٕ خٲطرٕ سہل تہٕ آسان۔ اریبا، تٔمِس کیٛاہ چھِ سانہِ کھۄتہٕ زیادٕ جسمٲنی طاقت؟ سۄ تہِ چھِ یِہوٚے کوٗر۔ یۄس بیٛاکھ کوٗر اگر کوٗشِش کرِ، سۄ تہِ ہیٚکہِ اریٖبٕنۍ پٲٹھۍ کِتاب تہِ لیکھِتھ، سۄ تہِ ہیٚکہِ حفظ 3 رٮ۪تن بجایہِ 6 رٮ۪تن کٔرِتھ۔ مگر کوٗشِش چھِ کرٕنۍ، پنٕنۍ کوٗر چھِ انٕنۍ، یہِ چھِ بناوُن پنُن آیڈیل تہٕ ماڈل۔ امہِ پتہٕ چھِ اتھ سلسلس اندر پنُن پان کتاب و سنت کہِ حوالہٕ وفادار کرُن پیش۔ تُہۍ وٕچھِو کہِ اللہ تعالیٰ کِتھ پٲٹھۍ ہایہِ اسہِ تہِ بہار، تۄہہِ تہِ بہار، سانٮ۪ن گرن تہِ بہار، سانہِ سوسایٹی تہِ بہار۔ یہِ چھُ سون خواب۔ کوٗشِش چھِ اَسہِ، یہِ گژھِ شرمندٕ تعبیٖر گژھُن۔ اَمہِ خٲطرٕ چھِ أسۍ کوٗشِش کران مزید درسگاہن ہُنٛد قیام عملہِ منٛز اَنُن، چاہے تِم صبٲحی آسن، مسٲیی آسن، دروسن ہُنٛد اہتمام، یہِ تہِ کرو انشاءاللہ العزیز مزید سرعتس اندر پیش۔ اَمہِ خٲطرٕ چھُ ضروٗرت کہِ تُہۍ سٲری خیر خواہ یِیِو برٛونٛہہ کُن، پنُن پان کٔرِو منتھلی تہِ پیش، ایئرلی تہِ پیش، کوارٹرلی تہِ پیش، ییٚمہِ ساتہٕ تۄہہِ آلو یی کرنہٕ۔ دیٖنس چھُنہٕ صرف واز خانٕے یوت، مبلغٕے یوت سعادت۔ یُس انسان اکھ کوٗر پرناونہٕ خٲطرٕ چھُ گژھان تیار، تٔمِس ہیوٗ کنٹریبیوشن چھُنہٕ کٕہٕنۍ کران۔ ییٚمۍ پنُن کوٗر پُرفتن دورس منٛز اسلامس کٔر حوالہٕ، ییٚمۍ پنُن نیٚچوٗ پُرفتن دورس منٛز اسلامس کوٚر حوالہٕ، تٔمِس ہیوٗ خۄش بخت کُس چھُ، ییٚمۍ زن اسلام خٲطرٕ پنُن بچہٕ کوٚر وٕنکیٚنس وقف؟ انعام چھُس دُنیاہس اندر تہِ، آخرتس اندر تہِ۔ دُنیاہس منٛز کیٛاہ انعام چھُس؟ دُنیاہس اندر چھُس سکوٗنُک وعدٕ، امنُک وعدٕ، شانتی ہُنٛد وعدٕ، برکتُک وعدٕ اور آفات و بلیاتو نِش نجاتُک وعدٕ۔ آخرتس منٛز کیٛاہ چھُس وعدٕ؟ لباس یی لاگنہٕ أمِس مٲلِس تہٕ ماجہِ۔ سُہ لباس آسہِ تیوٗتاہ قۭمتی، خیر من الدنیا وما فیہا۔ تاج یِیَس کلس پٮ۪ٹھ تھاونہٕ، سُہ تاج آسہِ تیوٗتاہ چمکوُن۔ حدیثس منٛز چھِ رشک کرن انبیاء کرام، رشک نِش چھُ اتھس مراد خۄش گژھن انبیاء کرام صلوات اللہ تعالی علیہم، یعنی خۄش گژھِ محمد رسول اللہ صلی اللہ علیہ وسلم۔ یہِ چھُ میون سُہ اُمتی ییٚمۍ پنُن بچہٕ چھُ اسلامس وقف کوٚرمُت، اسلامس حوالہٕ کوٚرمُت۔ أسۍ چھِ یِمن سارنٕے بچن تہٕ سارنٕے مالٮ۪ن مبارک بٲدی پیش کران، اُمید تھاوان کہِ ییٚمہِ تہِ ساتہٕ یِمن یُتھ ہیوٗ آلو آسہِ، یِم کرن نہٕ صرف ییٚتھی بس، یِم روزن یتھ کاروانس سۭتۍ جُڑِتھ انشاءاللہ العزیز۔ یہِ دوٚیمِس سیشنس منٛز آسہِ امہِ کھۄتہٕ زیادٕ رُت پروگرام، یُس زن قابلِ فخر آسہِ، یُس زن قابلِ وقار آسہِ، قابلِ مقام آسہِ۔ از تہِ اوس پروگرام انتہٲئی زیادٕ قابلِ وقار، قابلِ مقام، قابلِ افتخار۔ یِمو امہِ خٲطرٕ صدر محترمس سان باقیو أمۍ سٕنٛز باڈی محنت شاقہ کٔرِتھ یہِ عظیٖم پروگرام پایہِ تکمیلس واتنوو۔ اللہ تعالیٰ کٔرنو تۄہہِ جنت الفردوسس اندر جاے، دُنیٲوی طور تہِ کٔرنو عزت عطا، اُخروی طور تہِ کٔرنو عزت عطا۔ سارنٕے مسلمانن ہٕنٛز کوٗشش کٔرِن پننہِ دربارُک قبول۔ یہِ مسجد آباد کرن والٮ۪ن ہٕنٛدۍ خانہٕ تہِ کٔرِن آباد۔ یِمو کٔر ییٚتھی محنت، یہِ عالی شان تعمیٖر اوٚنُکھ وجوٗدس اندر۔ رۄب کٔرنو امیُک نعم البدل دُنیاہس اندر تہِ عطا، آخرتس اندر تہِ عطا۔ برادری کٔرنو رٲچھ، اخوتس کٔرنو رٲچھ، محبتس اندر کٔرنو برکت، باغاتن کٔرنو رٲچھ، تۄہہِ تہِ اسہِ تہِ۔ نرِ تہِ کٔرنو رٲچھ، زیننس تہِ کٔرنو رٲچھ، میننس تہِ کٔرنو رٲچھ، تولنس تہِ کٔرنو رٲچھ۔ تہٕ ییٚتھس چھِ اسہِ پنٕنۍ عزیز فیصل صٲب، یِم چھِ واریاہ کالہِ ہٮ۪تھ بٮ۪مار، یِمن کٔرِن شفایہِ کاملہ، شفایہِ عاجلہ، تُہنٛدٮ۪ن بٮ۪مارن سان، سانٮ۪ن بٮ۪مارن سان۔ کینٛہہ گوٚبٕرۍ چھِ آوُٹ آف سٹیٹ، بغرضِ تعلیٖم، اللہ تعالیٰ کٔرنکھ پنٕنۍ رٲچھ تہٕ حفاظت۔ سارنٕے کورٮ۪ن تہِ، سارنٕے گوٚبرن تہِ، أسۍ سٲری چھِ کورِ مٲلۍ، اسہِ کٔرِن اللہ تعالیٰ عفتس رٲچھ، عصمتس رٲچھ۔ یِمن سارنٕے گوٚبرن کٔرِن اللہ تعالیٰ دِن دُگنی تہٕ رات چُگنی ترقی عطا۔ یِمو کورٮ۪و، یِمو گوٚبرو اتھ اندر شرکت کرنہٕ پتہٕ سٲنۍ دِل باغ باغ کٔرۍ، یِمو صرف کالِفاے کرنہٕ پتہٕ پاس مارکس نی، تِم چھِ واریاہ زیادٕ مبارک بٲدی ہٕنٛدۍ مستحق۔ یُتھ نہٕ تِم ڈِس اپوینٹڈ گژھن، مایوس گژھن، أسۍ کیازِ آیہِ نہٕ فسٹ، سیکنڈ، یہِ چھُنہٕ ضروٗری کینٛہہ۔ ابو بکر صدیق رضی اللہ تعالیٰ عنہ سۭتۍ سۭتۍ محمد رسول اللہ صلی اللہ علیہ وسلم، تِمو کٔرۍ صدہاے حدیث مبارک روایت۔ ابو ہریرہ رضی اللہ تعالیٰ عنہ کٔرۍ 5000 علاوٕ، مگر مقام چھُ ابا بکر صدیق رضی اللہ تعالیٰ عنہس۔ یہِ چھُنہٕ میٹر کران کینٛہہ، بہٕ فسٹ چھُسا، بہٕ سیکنڈ چھُسا یا بہٕ تھٲڈ چھُسا۔ یُتھ نہٕ تُہۍ امہِ چیٖز سۭتۍ گٔژھِو مایوس، البتہ یہِ چھُ تۄہہِ ہٮ۪س دِوان، مزید پزِ محنت کرٕنۍ۔ اللہ تعالیٰ ہایہِ تۄہہِ تہِ بہار، سانٮ۪ن اولادن تہِ بہار، سٲنۍ یہِ شرکت تہِ کٔرِن پننہِ دربارُک قبول، امیُک خیر کٔرِن یتھ سٲرسٕے جماعتس عطا، یتھ سٲرسٕے ملتس عطا، یِم امہِ خٲطرٕ وٕنکیٚنس کوٗشش چھِ کران مختلف علاقہ جاتن اندر۔ اسلٲمی مدارسن کٔرِن پنٕنۍ رٲچھ، یِمن اسلٲمی شعارن تہٕ مساجدن کٔرِن پنٕنۍ رٲچھ، اسلٲمی قلعن کٔرِن پنٕنۍ رٲچھ۔ یۄس اتھ متعلق وٕنکیٚنس چھِ نظرِ بد یِوان تھاونہٕ، تمہِ نِش بچٲیِن پروردگار۔ یِم اتھ رٲچھ کرن وٲلۍ، تِہنٛدٮ۪ن گرن کٔرِن پنٕنۍ رٲچھ۔ یِم اسلامٕکۍ سپاہ بٔنِتھ چھِ وٕنکیٚنس یتھ رویہِ زٔمیٖنس پٮ۪ٹھ، ییٚمہِ اسلامٕچ خدمت انجام دِوان، تِمن کٔرِن اللہ تعالیٰ غیبی مدد عطا۔ اتھ اندر چھِ یہِ جماعت تہِ یۄس تۄہہِ برونٛہہ کنہِ چھِ، یِمن منٛز چھِ سٲنۍ ناظمِ تبلیغ صٲب تہِ، یِم انتہٲئی زیادٕ علیل تہٕ بٮ۪مار آسنہٕ باوجوٗد یتھ جماعتس سۭتۍ جُڑِتھ پنٕنۍ یِم لمحات تہٕ لحظات چھِ بسر کران۔ اللہ تعالیٰ ہن آسہِ یِمن أنٛدرِمٮ۪ن مرضن أنٛدری کوٚرمُت شفا، نیٚبرِمٮ۪ن مرضن نیٚبری کوٚرمُت شفا۔ اُمید تھاوو أسۍ یوٚتام زِندٕ تھایس، توٚتام تھٲینس ایٖمانس پٮ۪ٹھ، ایٖمان دارانہٕ زندگی کٔرنس عطا تۄہہِ سان، مےٚ سان۔ یِم باقٕے بٮ۪مار چھِ ییٚمہِ بستی ہٕنٛدۍ، تِمن کٔرِن شفایہِ کاملہ۔ تہٕ یِم گُزرے واریاہ کینٛہہ موت گٔے ییٚتہِ واقع، یِمن اندر اسہِ کینٛہہ پنٕنۍ رفقا تہِ ٲسۍ، کینٛہہ پنٕنۍ گوٚبرۍ تہِ ٲسۍ، یِم زن نوجوٲنی ہٕنٛدِس حالتس منٛز ییٚمہِ بستی ہٕنٛدۍ گٔے فوت، تِمن سارنٕے کٔرِن قبر پرنور، لحد کٔرنکھ پرنور۔ یِم سٲنۍ رفقا تہِ گُزرے، تِمن سارنٕے کٔرِن اللہ تعالیٰ قبر پرنور، لحد پرنور، تہٕ اللہ تعالیٰ ہٲوِنکھ ییٚمہِ توحید و سنتُک بہار قبرِ اندر تہِ، تہٕ یِم زندٕ چھِکھ پتھ کُن، اللہ تعالیٰ کٔرِن تِمن یتھ منہجس خدمت کرنُک کردار نکھرس منٛز تہٕ رٕژرس منٛز عطا۔ اللہ تعالیٰ کٔرِن سارنٕے ہٕنٛز یہِ خدمت پننہِ دربارٕ قبول۔ وآخر دعوانا أن الحمد لله رب العالمين۔ والسلام۔